أسۍ حظ روزان حٲجی، مےٚ چھُ ناو علی محمد. اَسہِ حظ سَپدیو عٲدی واقع اَتھ سا نایہِ آب وُتھ پول ژاو تیٚلہِ کِنۍ آیہِ ناو پھٔٹ. اَسہِ بَچو اَمامَن عیال، تٔتھۍ منٛز آو نہٕ کُنہِ کانٛہہ چیٖزٕے. اَتھ منٛز حظ واریاہ یہِ گَرَس منٛز آسان چھِ تہِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ گَرَس منٛز کیٛاہ آسہِ کیٛاہ نہٕ آسہِ. چھِ مےٚ واریاہ کال، اَسہِ کَرے گورمٮ۪نٛٹَس سۭتۍ اَسہِ دیٖتو کُنہِ جایہِ زٔمیٖن مَولہٕ کینٛہہ، تِمو تہِ کوٚر نہٕ کانٛہہ تَجَوُے ٹوٹَل نہٕ کِہیٖنۍ. وۄنۍ کیٛاہ مَدسا کَرِ ہے؟ اَسہِ حظ گوٚو دوٚپمَے آب وُتھ، اَسہِ گٔے ناو دوٚر، اَتھ ژاو پول تَلہٕ تہٕ پھٔٹناوٕے، ٹوٹَل پھٔٹناوٕے. اَسہِ بَچے مَسا مَسا شُرۍ. ڈی سی صٲبَس چھِ یہِ گُزٲرِش، سانٮ۪ن حالاتَن کُن کٔرِو نظر، اگر کُنہِ جایہِ کینٛہہ آسہِ اَسہِ زٔمیٖن مَلرٕ زٔمیٖن مَلرٕ تِمَے دی ہے اَسہِ، أسۍ بَچاوہا عیال. مےٚ چھِ ناو نازا، بہٕ حظ چھَس روزان حٲجنہِ. اَسہِ حظ گوٚو آب وۄتھ، اَسہِ کھوٚت ناو پولَس، یہِ پھٔٹناوٕے اَسہِ. اَسہِ بَچے خلقو نَمو شُرۍ بیٚیہِ پانہٕ تہِ نَم، یہِ کینٛہہ کیُتھ اوس اَسہِ تہِ گوٚو. اَسہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ ؤنِو گورمٮ۪نٛٹَس اَسہِ کَرُن کینٛہہ مَدتھا، اَسہِ چھِنہٕ أسۍ سُہر کِہیٖنۍ حظ. نہ اَسہِ اوس یِہوٚے ناو، مےٚ چھِ شُرۍ پانٛژھ، کورِ ژور تہٕ بیٚیہِ نیُک اَکھ، تہٕ بیٚیہِ چھِ خاندَر عمالات. أمِس تہِ چھِنہٕ أچھَن اَتھِ یِوان کِہیٖنۍ، أمِس چھِ رۄپیہِ منٛز 5% یِوان اَتھِ، پانٛژَن منٛز چھِ أمِس گاش مۄکلیومُت، یہِ چھِ دَوانٕے پٮ۪ٹھ، تہٕ مےٚ چھِنہٕ أسۍ سُہر کِہیٖنۍ اُکَنَس. ییٚتہِ آیے نہٕ موہنی اوس، ییٚتہِ تِنم ریڈ وٲلۍ یِمَے آیے تہٕ پوٗچھنَم چیٖز ویٖز کَرنَس، نہٕ بیجنَم شُرۍ وُرۍ کَرنہٕ نَم دُکاندار. میون گُزٲرِش چھِ ڈی سی صٲبَس یِہُن، أسۍ چھِ واریاہ واریاہ پَتھ، اَسہِ کٔرِنۍ کینٛہہ مَدَد. أسۍ روزان حٲجنَے، غلام محمد پَرے چھُم ناو. 10-30 ژَتجی ؤری گٔے یِمَن ہَمساے اَسہِ ییٚتہِ، تہٕ واریاہ پھِرِ آو گورمٮ۪نٛٹ أسۍ ہَسا کَرو یِہٕنٛز بالادٔستی، مگر صرف دِوان پَنٛد بیٚیہِ نہٕ. مگر اَمہِ برونٛٹھ کوٚر سرکارَن کہِ گُزٲری لُکَن پٮ۪ٹھ یہِ نظریت کہِ أسۍ دِمو یِمَن 5-5 مَلرٕ، یُس بِلکُل بےٚگر آسہِ، تہٕ یہِ چھُ وٕنکیٚنَس تِمَن گۄڈنیٚتھٕے پرٛیٚزَنٹ پُوزِشَن. اَتھ چھُ نوٚو دیُن، نہ اَسہِ تہٕ نہ چھُ سرکارسٕے دیُن، تہٕ خاص کر ڈی سی صٲبَس چھِ أسۍ گُزٲرِش کَران تُہٕنٛدِ ییٚمہِ وَسادَت، تہٕ تُہُنٛد تہِ چھِ أسۍ شُکُر گُزار یِتھٮ۪ن موقعن پٮ۪ٹھ واتُن. یِمَن تہِ گٔے 30 ؤری ییٚمی آیہِ، اگر سرکارَن پٲرسہٕ پٮ۪ٹھ قدم تُل تہٕ ویسے آز پَزِہَکھ زیادٕ پَہَن تُلُن، چوٗنٛکہِ آز چھِ لُکھ تہِ یَتھ نظرِ نہ سرکارَن ووٚن 5 مَلرٕ تامَتھ کَرو أسۍ تَس، یۄس نہٕ کِہیٖنۍ آسہِ، تہٕ مےٚ باسان ییٚمہِ کھۄتہٕ نزدیٖکی دۄہ چھُنہٕ کٕہٕنۍ. گُزٲرِش چھِ یِم تہِ گٔے سماجَس منٛز بَسٕنۍ لایق روزٕنۍ، اگر یِمَن صُبحٲے پَبلِک پیٚو نہٕ نامُمکِن چھِ یِمَن 10 بٲژو منٛز کھَسہِ کانٛہہ بوٚٹھ، تہٕ وۄنۍ کوٚر پَبلِکنٕے یَتھ غٲرَتھ وٲرَتھ تہٕ بَچٲیِکھ. فایَر سٔروِس تہِ آو، تِمو تہِ کَرے پَنٕنۍ کِنۍ کوٗشِش، تہٕ ڈی سی صٲبَس سانہِ طرفہٕ گُزٲرِش چھِ یِہٕنٛدِ خٲطرٕ تہِ کٔرۍتَن کینٛہہ بَچاوا، یِمَن چھُ وٕنکیٚنَس سرکار تہِ. أسۍ حظ وٲتۍ تَمی ساتَن، مان ژٕ أسۍ حظ ہوٚتُکھ پَکٲنی، أسۍ ریڈ وٲلۍ ییٚتہِ آسان، اَتہِ وٕچھ مےٚ دورٕ دورٕ گژھان، تہٕ أسۍ ؤتھۍ یور. اَتہِ ٲس ناو، اَتھ منٛز اوس آب واریاہ، تہٕ یِم ٲسۍ یِم لۄکٕٹۍ بَچہِ ٲسۍ بِچار چیٖکھ پُکار کَران. اَسہِ کوٚر اِنتِہٲیی کوٗشِش گۄڈٕ جان بَچاونٕچ، جان بَچٲو تہٕ تَمہِ پَتہٕ أنۍ اَسہِ یِم ناو شاو لۄکچہِ أنۍ کوٚڑ اَسہِ یِم ہیٚتِو ڈیر ویر کَڑُن، مگر پوٗرٕ یوٚپ نہٕ کِہیٖنۍ، یوٚتامَتھ تَتھ آب گوٚو تہٕ یہِ ڈُبے. پَتہٕ آیہِ فایَر سٔروِس وٲلۍ آیہِ گۄڈَے بِچار، تِمو کَرے واریاہ کوٗشِش، مگر اَتہِ نہٕ حظ چوٚل نہٕ کِہیٖنۍ، تِمو کَرے واریاہ 100% کوٗشِش. مگر گُزٲرِش چھِ وٕنکیٚنَس چھِ کِنہٕ یِمَن عیال حظ لۄکُٹ عیال، أسۍ چھِ وَنان اگر یِمَن وٕنکیٚنَس گژھِ نہٕ حظ ڈی صٲبنہِ طرفہٕ کینٛہہ، اگر یِمَن گژھِ نہٕ حظ وٕنکیٚنَس کینٛہہ مَدَد، تِم تہِ ہٮ۪کہٕ ہن بِچار پَنُن تَجبَس کٔرِتھ، کیٛازِ خام عیال چھِ، اگر یِم آسان حظ بٔڑۍ وٕچھ چَلہِ ہے، وٕچھ یِمَن خام عیال یِم کیٛاہ کَرَن بِچار.